وٕنکیٚنُک سماج چھُ، یہِ چھُ شکوک و شبہاتو سۭتۍ بٔرِتھ سماج۔ اور اتھ سماجس اندر چھُ حساس زندگی گُزارُن واریاہ زیادٕ دُشوار أکِس مُسلمان سٕنٛدِ خٲطرٕ۔ یِم تۄہہِ ییٚتٮ۪س شاہد چھِو، تِم واتنٲیِن یہِ کتھ غایبن، یِم نہٕ ییٚتٮ۪س موجود چھِ کِہیٖنۍ۔ یہِ کتھ واتنٲیِو۔ اگر تُہۍ پنُن سماج چھِو یژھان بچاوُن، پنٕنۍ سوسایٹی چھِو یژھان بچاوُن، پنُن گرٕ چھِو یژھان بچاوُن، پننہِ گرُک عزت چھِو یژھان بچاوُن، تیٚلہِ چھُ ضروٗری کہِ تۄہہِ چھُ یہِ علمِ دیٖن ہیٚچھُن، ییٚمہِ سۭتۍ تُہنٛدِس منہجس حفاظت گژھِ، ییٚمہِ سۭتۍ تُہنٛدِس دیٖنس حفاظت گژھِ، ییٚمہِ سۭتۍ تُہنٛدِس مالس حفاظت گژھِ، ییٚمہِ سۭتۍ تُہنٛدِ اخلاقس حفاظت گژھِ، ییٚمہِ سۭتۍ تُہنٛدِس خاندانس حفاظت گژھِ۔ تُہۍ وٕچھِو جذبہٕ تہِ چھُ کیٛاہ، یِمن چھِ لۄکٕٹۍ بٔچی، غالباً چھِ تِم فورتھ کِنہٕ فِفتھ سٹینڈرڈ، نہ حظ منظور صٲب؟ لۄکٕٹ بٔچی، تِم تہِ چھِ یِم پانس سۭتۍ انان اور تِم چھِ اسہِ اپارِ گرلز ونٛگہِ اندر، تتہِ چھِ تِم تعلیٖم حٲصِل کران تہٕ مول چھُ ییٚتہِ بایز ونٛگہِ اندر تعلیٖم حٲصِل کران۔ آز تہِ آسان ونان، دپان، اسہِ کیٛاہ ضروٗرت علمی مجالسن اندر بِہُن؟ انٹرنیٹے چھُ، کمپیوٹرے چھُ، امہِ ذٔریعہٕ کرٕ بہٕ علم حٲصِل۔ میانیو عزیٖزو، اگر تۄہہِ علم چھُو حٲصِل کرُن، علم چھُ حٲصِل یِوان کرنہٕ علماہن سۭتۍ، علماہن نِش۔ زانویہ تلمذ چھُ طے یِوان کرنہٕ علماہن نِش۔ ییٚمہِ ساتہٕ أسۍ کُنہِ تہِ ادارس نظرن ترٛاوو کہِ یہِ کوٗتاہ فعال چھُ، یہِ کوٗتاہ زیادٕ محنت و مشقتٕچ علامت بٔنِتھ چھُ پنٕنۍ خدمات انجام دِوان، اور امیُک ساروٕے کھۄتہٕ زیادٕ کریڈٹ چھُ گژھان امہِ ادارٕ کٮ۪ن اساتذہن۔ بُنیٲدی یُس اَسہِ منہج چھُنہ پَنُن تباہ کوٚرمُت، سُہ چھُ اَسہِ چھَنہٕ پَیی کہِ اَسہِ کِتھ پٲٹھۍ چھُ علم رَٹُن۔ علم رَٹنَس کیٛاہ منہج چھُ، کٕمَن نِش رَٹو علم، تِم کیٛاہ گژھن آسٕنۍ، تَتھ کیٛاہ اصوٗل گژھن آسٕنۍ، تَتھ کیٛاہ ضوابط گژھن آسٕنۍ۔ تَمہِ خٲطرٕ چھُ ضروٗری ژٕ کیٛاہ گژھکھ کَرُن، ژٕ گژھکھ زانویہ تلمذ کَرُن طے علماہن، بیٚیہِ کٕمَن علماہن نِش؟ الراسخون فی العلم۔